بسم اللہ الرحمن الرحیم۔ السلام علیکم دوستو، امید چھم سٲری آسن ٹھیٖک تہٕ بہٕ چھُس تۄہہِ کشمیر لایف آفِشلس منٛز خوش آمدید کران۔ ؤلِو دوستو، أسۍ کرو تۄہہِ برونٛہہ کنہِ ویڈیو کلپ پلے۔ تُہۍ ٲسِو دوستو سٲری زانان طالب حسین خان، یُس کۄپوارُک 6 وُہُر بچہٕ، یُس پٔتمہِ دۄہ پٮ۪ٹھ مِسِنگ چھُ، ییٚمہِ سٕنٛدِ موٗجوٗب پُلیٖس تہٕ آرمی تہٕ تَتِکۍ لوکلز تہِ ژھانڈان، مگر تِمن چھُنہٕ لگان کٕہٕنۍ تہِ سُراغ اَتہِ۔ وۄنۍ چھُ کران تٔمۍ سُنٛد مول گُزٲرِش تہٕ بیٚیہِ چھِ طالبٕنۍ اکھ ویڈیو کلپ۔ ؤلِو دوستو، أسۍ ہاوو تۄہہِ یِم ویڈیو کلپ زٕ۔ وٕچھِو تُہۍ گۄڈٕ یِم ویڈیو کلپ، پتہٕ کرو أسۍ برونٛہہ کُن کتھ۔ شُکُر گُزار پتہٕ حظ چھِ مسلہٕ کہِ میون بچہٕ سکوٗل پٮ۪ٹھ آو واپس یور 3 بجے بٲگۍ۔ نیٚبرۍ کِنۍ حظ ووت، ماجہِ دیُتنَس بتہٕ، بتہٕ وتہٕ کھٮ۪تھ دوٚپ بچن میٲنۍ، دوٚپُن، بہٕ گِنٛدٕ مِنٹن 5۔ ییٚلہِ 5 مِنٹہِ بعد چھِ دِگٕر بانگ گژھان، پتہٕ 4 بجے نزدیٖکٕے گژھان دِگٕر بانگ، پتہٕ چھِ گژھان سُہ درس گاہ۔ بِلکُل۔ ماجہِ ووٚنُس، دوٚپنَس، ٹھیٖک چھُ، کیٛازِ سُہ میون بچہٕ اوس سُہ سکوٗل تہِ اوس گژھان، درس گاہ تہِ اوس گژھان۔ اَتھ یِمن چیٖزن اوس نہٕ سُہ کمپرمایز کران بِلکُل کِہیٖنۍ۔ بچس درٛاو نٮ۪بر، گیٹ نٮ۪بر۔ تَمہِ پتہٕ وٕنیُک تام چھُنہٕ اَسہِ بچہٕ سٕنٛز کانٛہہ علمِ ہتَے کہِ سُہ، اَسہِ چھُ گیٹس پٮ۪ٹھٕے روڈ، سُہ بۄن گوٚوا، سُہ ہیوٚر گوٚوا۔ تَنہٕ پٮ۪ٹھ حظ گٔے اَسہِ زبردست کوٗشِش آزُک تام کران، آز حظ چھُ ترٛیٚیِم دۄہ۔ نہ حظ چھِ دۄہ کُن، نہ حظ چھِ راتھ کُن۔ پوٗرٕ عوام حظ چھِ اَسہِ، اووُر چھُ، مین اووُر چھُ، مقام چھُ، میٖر مقام چھُ، رِشواڑی چھُ، الاچی زب چھُ، سون ڈار محل چھُ۔ یِم حظ چھِ زبردست لوٗکھ پریشان، کیٛازِ آز حظ گوٚو مےٚ سۭتۍ واقعہ، صُبحٲے ہیٚکہِ تِمن ہٕنٛدٮ۪ن بچن سۭتۍ تہِ واقعہ گٔژھِتھ۔ آز چھُنہٕ سُہ کٕہٕنۍ بچہٕ یُس دَپان چھُ مٲلِس، نہ، بہٕ گژھٕ نہٕ سکوٗل۔ بِلکُل۔ آز چھُنہٕ کٕہٕنۍ بچہٕ یُس دَپان، نہ، آز بہٕ گژھٕ نہٕ پاپا سکوٗل۔ کِہیٖنۍ۔ کہِ راتَس وٕنیُک تام ٲسۍ بچہٕ آسان پننہِ پننہِ حسابہٕ سۭتۍ شۄنٛگِتھ۔ بِلکُل۔ آز چھُنہٕ سُہ کٕہٕنۍ بچہٕ یُس مٲلِس یَلہٕ ترٛاوان چھُ راتَس آرام پننِس بابَس سۭتۍ کرُن۔ اِوٕن کہِ مےٚ حظ ووٚن ہمساین پنٕنۍ کہِ، دوٚپُن، مےٚ آو راتَس بچہٕ ترٛیٚیہِ ہِلہِ آو ژوٚل تٔمِس پِشاب نیٖرِتھ راتہٕ۔ کیٛازِ حظ کہِ میون بچہٕ اوس سُہ یُس پرٛٮ۪تھ کٲنٛسہِ سۭتۍ اوس اَصٕل آسان۔ بِلکُل، ٹھیٖک۔ یہِ اوس مایِنٛڈ تہِ اوس میٲنِس بچَس واریاہ اَصٕل۔ ٹھیٖک۔ پَران تہِ اوس اَصٕل۔ ٹھیٖک۔ تَمہِ پَتہٕ نہ چھُنہٕ مےٚ سَمجھ یِوان کینٛہہ کہِ پُلیٖسَن تہِ کوٚر واریاہ سپوٹ یَتھ منٛز۔ ٹھیٖک۔ مگر پُلیٖسَن باسہِ کینٛہہ یہِ کینٛہہ غرض کہِ اگر کٲنٛسہِ ہمسایَس سۭتۍ یا کانٛہہ چیٖز کینٛہہ، مےٚ چھُنہٕ کٲنٛسہِ سۭتۍ تہِ دُشمَنی۔ تُہۍ ؤنِو مےٚ، تۄہہِ ما چھُو کٲنٛسہِ پٮ۪ٹھ شک کہِ میون بچہٕ ما آسہِ کٲنٛسہِ کِڈنیپ کوٚرمُت؟ نہ حظ نہ، مےٚ چھُنہٕ اَتھ پٮ۪ٹھ کٲنٛسہِ سۭتۍ شک، کیٛازِ مےٚ چھُنہٕ کٲنٛسہِ ہمسایَس سۭتۍ وٕنیُک تام لڑٲے، نہ فِتنہٕ، نہ بنہٕ لڑٲے، نہ زٔمیٖن لڑٲے، کانٛہہ چیٖز۔ یُس ضلع انتظامیہ چھُ، اَمیُک تعاوُن، ضلع انتظامیہُک تعاوُن کیُتھ روٗد تۄہہِ سۭتۍ؟ واریاہ اَصٕل حظ روٗد، مگر اچھا، مےٚ ؤنِو تُہۍ، آز گٔے 3 دۄہ تُہٕنٛدِس بچس مِسِنگ۔ یَتھ دورانس آیا یور پُلیٖس یا بدل محکمہٕ؟ کنٹِنیوٗ حظ اوس پُلیٖس ییٚتی حظ اوس آسان، پُلیٖس تہِ حظ اوس، آرمی تہِ اوس آسان۔ بہٕ چھُس میجر سُنٛد شُکُر گُزار کہِ تٔمۍ چھُ ڈرون تہِ لگومُت وٕنکیٚنَس۔ ٹھیٖک۔ اہن حظ۔ اچھا، مےٚ ؤنِو کہِ یہِ تُہُنٛد وَنُن چھُ، یہِ بَچہٕ اوس ذہنی تناوَس، یہِ اوس فِٹ، یہِ اوس اوکے۔ أمِس، تۄہہِ ما چھُو یہِ دِلَس منٛز کہِ یہِ ما آسہِ کٲنٛسہِ، اَتھ کیٛاہ چھِ وَنان، یہِ ما آسہِ پانَے ووٚتھمُت کُنہِ جایہِ، گوٚمُت کُنہِ جایہِ، پَتہٕ ما آسہِ روومُت، وَتھ ما آسٮ۪س نہ، پانہٕ نہ حظ ہیٚکہِ نہٕ یہِ گٔژھِتھ کٲنٛسہِ سۭتۍ۔ نہ حظ ہیٚکہِ یہِ کٲنٛسہِ گاڑِ کھٔسِتھ، پانَے گٔژھِتھ۔ تُہُنٛد لاسٹُک اکھ اپیٖل ضلع انتظامیس یا باقین مُسلمان یا یُس تہِ اِنسٲنی ناطے، تُہٕنٛز اپیٖل کیٛاہ روزِ ہر معاشرٕ خٲطرٕ؟ بہٕ حظ چھُس یِہوٚے یَژھان کہِ گۄڈٕنِچ یُس حالت چھِ آز سٲنۍ کٔشیٖرِ ہٕنٛز، آز پَزِ اَسہِ پنٛنٮ۪ن پنٛنٮ۪ن بَچَن حفاظت کَرٕنۍ۔ کیٛازِ سُہ وقت چھُنہٕ یہِ روٗدمُت آز کِہیٖنۍ۔ یہِ حظ مان ژٕ گیٹ چھُ اَسہِ 5-10 پھٕٹ چھِ مکان نِش دوٗر۔ 10 پھٕٹن پٮ۪ٹھ چھُنہٕ میٲنِس بَچَس سپوٹ کِہیٖنۍ، نہ چھُ تٔمِس یہِ کہِ اَسہِ چھُنہٕ تیُتھُے کہِ أسۍ ہٮ۪کو نہٕ یہِ ایٚکسیپٹے کٔرِتھ کینٛہہ۔ سون بَچہٕ اگر نٮ۪بر درٛاو، ییٖژ ہن تہِ چھِنہٕ جوازیت یی اَسہِ کینٛہہ، 10 پھٕٹن تام تہِ چھِنہٕ ہٮ۪کہِ جوازیت کِہیٖنۍ۔ گرِ اگر حظ أسۍ چھِنہٕ یہِ تہِ سونٛچان کہِ أسۍ چھِ کٔشیٖرِ ہِنٛدۍ لوٗکھ، بہٕ چھُس کران یہِ ایٚکسیپٹ کیٛازِ مےٚ روو بَچہٕ، بہٕ چھُس نہٕ یہِ ایٚکسیپٹ کران کہِ اَسہِ ما ہٮ۪کن کمرٕ منٛز تہِ تُلِتھ کینٛہہ۔ گوٚو، ژےٚ چھُے نہٕ آز کانٛہہ اُمید کٲنٛسہِ، مطلب، پنٕنۍ زندگی اوسُکھ ژٕ خوش خُشحال گُزاران، پٔتمیو 3 دۄہو پٮ۪ٹھ چھُے چون بچہٕ مِسِنگ۔ یہِ ہیٚکہِ سُے سمجھِتھ کہِ ییٚمِس پٮ۪ٹھ جو بیتی۔ تُہُنٛد ہمدرد اکھ ہمدردی سان تُہۍ ؤنِو کہِ اگر تۄہہِ چھُو کٲنٛسہِ پٮ۪ٹھ شک۔ نہ حظ، نہ، تُہٕنٛز اپیٖل، اگر تُہُنٛد بچہٕ ییٚتٮ۪تھ تہِ آسہِ، اللہ تعالیٰ اس کو زندگی رکھے، اگر کٲنٛسہِ نِش آسہِ، تُہٕنٛز اپیٖل کیٛاہ روزِ؟ بہٕ حظ چھُس گۄڈٕنٮ۪تھ حظ کَرٕ بہٕ تِہُنٛد شُکُر گُزار کہِ اگر تِم میون بَچہٕ، چاہے سُہ یِتھَے پٲٹھۍ آسہِ ہا گوٚمُت، چاہے تِم کِڈنیپ آسہِ ہا نیوٗمُت کٔرِتھ، کہِ اگر گۄڈٕنٮ۪تھ چھُس تِہُنٛد شُکُر گُزار اگر تِم سٔمِتھ آسہِ تھوٚومُت میون بَچہٕ۔ تٔمِس چھُس بہٕ یِہوٚے گُزٲرِش کَران کہِ مہربٲنی کٔرِتھ کٔرِن میون بَچہٕ سُہ واپَس۔ کیٛازِ یہِ مےٚ وٕنیُک تام زیوٗن نہ حظ، یُتھُے یہِ زاو، یہِ روٗد 1.5 ؤرِیَس کَمپٕلیٖٹ ہسپتالَس منٛز۔ أسۍ چھِ نَم تام پَنٕنۍ گٲلمٕتۍ یا میٛٲنۍ فادر، اَسہِ چھُ أمِسٕے بَچَس زیادٕ، حدٕ کھۄتہٕ زیادٕ محبت میٛٲنۍ مٲلۍ ماجہِ تہِ کوٚرمُت، اَسہِ چھُ کوٚرمُت، مگر بہٕ چھُس دَپان، اگر میون بَچہٕ کُنہِ تہِ جایہِ آسہِ، بہٕ چھُس گُزٲرِش کَران تِمَن اَتھ گُلۍ گٔنٛڈِتھ، مےٚ کَرن پَنُن بَچہٕ واپَس۔ اگر کانٛہہ ڈر چھُ پُلیٖسُک یا کانٛہہ چیٖز، بہٕ چھُس شورٹی دِوان تٔمِس کہِ میٛانہِ سۭتۍ گژھِ نہٕ تٔمِس تکلیٖف کِہیٖنۍ۔ بٕے منٛگہٕ تٔمِس معٲفی، کیٛازِ دوبارٕ گژھِ مےٚ تٔمِس لیکھِتھ بہٕ۔ میٛانہِ سۭتۍ ما گژھِ تٔمِس زِندگی منٛز زانٛہہ تہِ کانٛہہ تکلیٖف واتُن۔ وٕچھِو تُہۍ دوستو ویٖڈیو کلِپ تہٕ یہِ اوس دوستو طالب حسین خان تہٕ بیٚیہِ أمۍ سُنٛد فادر۔ تُہۍ کیٛاہ چھِو دَپان دوستو اَتھ بارَس منٛز؟ تُہۍ تہِ ؤنِو پَنٕنۍ راے ضروٗر کمنٹ سیکشنَس منٛز۔ بیٚیہِ یُس سانہِ چینلہِ پٮ۪ٹھ نوٚو آسہِ، سُہ کَرِ مہربٲنی کٔرِتھ چینل سبسکرایب۔ دِیِو اِجازت، اللہ حافظ۔